السلام علیکم سامعیٖن۔ سامعیٖن، أزیُک افسانہٕ چھُ کفن ژوٗر، یُس زن امیٖن کٲمل صٲبن تحریٖر چھُ کوٚرمُت۔ امہِ افسانٕچ خاص کتھ چھِ یہِ زِ یہِ افسانہٕ چھپیو برونٛہہ جہنمی عنوانہٕ تہٕ پتہٕ آس کفن ژوٗر ناو دِنہٕ۔ پیش چھُ افسانہٕ کفن ژوٗر، تحریٖر کار چھُ امیٖن کٲمل۔ وۄنۍ چھَنہٕ لُکَن یِژھن کَتھَن پٮ۪ٹھ پژھ روٗزمٕژ، تِکیٛازِ تِہنٛدِس أنٛدۍ پٔکِس اَندَر چھِنہٕ یِژھ کَتھٕ سَپدان۔ مگر تَمہِ سۭتۍ ما گوٚو زِ راج پتھرٕ اَندَر کیٛاہ آسہِ نہٕ زانٛہہ کٲلۍ یُتھ عجیٖب واقعہٕ سَپُدمُت؟ تو پتہٕ راج پتھرٕ کیٛاہ گٔجمٕژ چھَنہٕ؟ أسۍ ہٮ۪کو وٕنکٮ۪ن تہِ تور گٔژھِتھ تہٕ تَمہِ بستی ہٕنٛدۍ آثار وٕچھِتھ، یۄس اَکہِ زمانہٕ اَتہِ ٲسمٕژ چھےٚ۔ از چھےٚ یہِ اکھ مرگ، یتھ اندر واریاہ پٔہلۍ ڈوکہٕ بنے بنے جبن ہٕنٛدۍ جب چھِ رچھان۔ مگر سُہ تہِ اوس اکھ دۄہا، ییٚلہِ اتہِ 6000 زنان کیُہہ مرد ٲسۍ روزان۔ پوٗرٕ پانٛژھ مزار ٲسۍ اتہِ مردن دفن کرنہٕ خٲطرٕ موٗجوٗد۔ دپان، یہِ ٲس اکھ خۄش تہٕ خۄشحال بستی۔ اکہِ دۄہ موٗد اتہِ أکِس بُجہِ زنانہٕ، ییٚمِس سلہٕ دٮ۪د ٲسۍ ونان، کمایہِ کُل تہِ ووتمُت مہرازٕ نیٚچُو۔ سۄ بِچٲرۍ گٔیہِ یہِ دٔپۍ زِ تہِ پھلوایہِ۔ تس ٲسۍ ستھ شُرۍ یٔڈ منٛزٕے اڈٕلے گٔمٕتۍ تہٕ یِہوٚے اکھ اوسُس دَچھِ گٔنٛڈۍ گٔنٛڈۍ سیٚدِ بٕتھِ زامُت۔ دپان، ییٚمہِ وِزِ اسُند یہِ نیٚچُو قبرِ منٛز وولُکھ، أمۍ کٔر تسٕنٛز لاشہِ پانہٕ تہِ تھپھ تہٕ ودان ودان ووٚننس، "گوٚبرا، یہِ گوٚژھکھ ژٕ مےٚ کرُن، تتھ کرنٲوتھس بہٕ۔ گژھ ژٕ پٔشرُمکھ تٔسۍ خۄدایس، ییٚمۍ ژٕ میانہِ ڈمہٕ سوٗزُکھ۔" یہِ ونان ونان اوسُس گٲلہِ گوٚمُت۔ لُکن گوٚو اسٕنٛدِس نیٚچوِ سٕنٛدِ کھۄتہٕ اسُن محسوٗس، تِکیازِ أمِس بِچارِ اوس نہٕ وۄنۍ خۄدایس بار بیٚیہِ کانٛہہ تہِ پتھ کُن۔ تِمو أنۍ یہِ ترٛیشہِ دامو ہوشہِ تہِ واتنٲوٕکھ پننہِ کھۄپرِ منٛز۔ دۄہس سوٗزہس أکۍ ترٛٲوِتھ 10 ہمسایو چاے بتہٕ۔ مگر یہِ کُس زہر لدِ ہے ٲسس؟ یہِ ٲس صرف ربوٗد آیہِ تالوس تہٕ لبن کُن وٕچھان تہٕ آسمانس کُن دم پھٕٹۍ وۄش ترٛاوان۔ کھۄفتن ژیر تام روٗدۍ کینٛہہ ہمسایہِ أمِس دِلاسہٕ مدارٕ دِوان۔ ٲخٕر ؤتھۍ گٔیہِ گرن تہٕ سلہٕ دٮ۪د روٗز کُنی زٔنۍ نیٚچوِ سٕنٛدۍ آکھ للوان۔ ہمساین ہٕنٛدِ گژھنہٕ پتہٕ ٲس سلہٕ دٮ۪د پرژھنِس جانور سٕنٛدۍ پٲٹھۍ ییٚمہِ دارِ ہُتھ دارِ کران۔ ییٚلہِ نہٕ اَمہِ سۭتۍ تہِ دھوکہٕ لد پانس قرار آس، یہِ ؤژھ تہٕ درٛایہِ مزارس کُن، نیٚچوِ سٕنٛدِ قبرِ پٮ۪ٹھٕ باغ چورا ژھٹنہِ۔ ژیر وق آسنہٕ کِنۍ ٲسۍ وۄنۍ لوٗکھ گرن اندر شیٚنٛگمٕتۍ۔ أنٛدۍ پٔکۍ ٲسۍ سۄ انہِ گٹہِ زِ انسانس اوس پنُن پان راوان باسان۔ ہرگاہ واوٕ مِشہِ سۭتۍ کُنہِ پنہٕ ؤتھرس معموٗلی کھرِٛش تہِ اوس گژھان، اکھ نیک خوف اوس رُمن رُمن خبر ہٮ۪وان۔ بیٛاکھ کانٛہہ کرِ ہے نہٕ شاید اَمہِ وِزِ آنٛگنہٕ نٮ۪بر قدم کڑنُک جُرت، مگر سلہٕ دٮ۪د اوس موت پھوٚرمُت تہٕ سۄ کتھ کھوژِ ہے۔ مزار اوس اَمہِ محلٕچ ٲخری جاے ترٛٲوِتھ سٮ۪ٹھاہ برٛونٛہہ یِوان۔ اَمہِ مزار پتہٕ اوس بیٛاکھ محلہٕ شروٗع سپدان، یَتھ سُرِ پوٗرۍ وَنان ٲسۍ۔ بوزو وۄنۍ تہِ اَتھ سٲرسٕے راج پتھرِ منٛز اوس ہر کانٛہہ محلہٕ بیٚیِس محلس نِش مزار سۭتۍ الگ سپدان۔ اَوَے تہِ ٲسۍ اَتہِ شٮ۪ن محلن اندر پوٗرٕ پانٛژھ مزار موٗجوٗد۔ سلہٕ دٮ۪د وٲژ ٲنٛکوٕنۍ مزارس پٮ۪ٹھ۔ ییٖتِس کالس اوس زوٗنہِ تہِ بالہٕ پٔتھۍ کِنۍ کلہٕ کڑُن ہیوٚتمُت تہٕ گاشہِ لیا ٲس ؤژھ گٔمٕژ۔ سلہٕ دٮ۪د یُتھُے نیٚچوِ سٕنٛدِ قبر نکھٕ پہن وٲژ، أمِس آیہِ اَتہِ کیٛاہ تام اِنسان ژھاے ہِش وۄٹھ پٮ۪ٹھ کران لبنہٕ۔ یہِ گٔیہِ ہَے بُنٛگہٕ روٗزِتھ تہٕ گۄڈٕنِچ لٹہِ سپدُس پننہِ أنٛدۍ پٔکیُک احساس۔ أمِس ہیوٚتُن بے ارادٕ پٲٹھۍ وٲنجہِ دُب دُب گژھُن تہٕ أچھ لٔجِس أتھۍ ژھایہِ کُن۔ سلہٕ دٮ۪د موٗرۍ بے شوٗنٛگ پٲٹھۍ گۄڈٕ قدم جورا ہٮ۪تھٕے، مگر ٲخٕر روٗدُس نہٕ پانس تام تہٕ کوٚرُن آلو۔ ہیو کُسُے چھُکھ ژٕ قبرِ سۭتۍ اَرٕ سَرٕ کران؟ سلہٕ دٮ۪د وُچھ زِ یہِ ژھاے گٔے گۄڈٕ روٗزِتھ، پتہٕ نَمے تہٕ جل جل کیٛاہ تام پتھر تُلِتھ کوٚڑُن مزار منٛز کُنُے ٹِک۔ سلہٕ دٮ۪د کریو نہٕ گۄڈٕ برٛونٛہہ پکنس جُرت، مگر أنٛدرمِس دٲدِس کیٛاہ کرِ ہے؟ سۄ گٔے تیز تیز نیٚچوِ سٕنٛز قبرِ نِش۔ یہِ آیَس اَڈٕ ؤژھ ہِش لبنہٕ، زن تہِ روٗدٕ سۭتۍ ؤسِتھ ٲس گٔمٕژ۔ أمِس ژٔج یہِ وٕچھِتھ بے وایہِ کرٛٮ۪کھ نیٖرِتھ۔ ہیو، کُنہِ کانٛہہ چھُو نہٕ، یہِ کۄس بلاے چھےٚ مزارس متیمٕژ؟ أمۍ سٕنٛز اَمہِ کرٛٮ۪کہِ سۭتۍ گٔے سٲری اَمہِ محلٕکۍ تہٕ بیٚیہِ سِرپوٗرٕکۍ سٲری لوٗکھ، زنان کِہو مرد، ہُشار۔ سٲری آیہِ گرو اندر لَشہِ گاش زٲلۍ زٲلۍ اَتھ آوازِ کُن بامبرِ تہٕ چھانٛگرِ لاران۔ پھرٛٮ۪کہٕ ہیٚژ سلہٕ دٮ۪د، ووٚنُکھ بانہٕ بانہٕ یہِ کینٛژھا تٔمۍ وُچھمُت اوس۔ لوٗکھ لٔگۍ اَڈوَس قبرِ شان سیوٚد کھوٗژۍ کھوٗژۍ اندر کُن نظر ترٛاونہِ زِ اَتھ منٛز چھا اَسٕنٛدِس نیٚچوِ سٕنٛز لاش کِنہٕ کِہیٖنۍ نہٕ۔ لاش ٲس بے شک أتھۍ منٛز، مگر ووٗرۍ یعنی کفنہٕ روٚستُے۔ سارنٕے گوٚو ہٮ۪سہٕ بٮ۪سہٕ زِ یہِ کیٛاہ قٕصہٕ چھُ سپُدمُت۔ قبر کٔمۍ مٕژرٲو تہٕ کفن کوٚت گوٚو؟ یِہو چھےٚ دِوتھ وَنان، أکۍ شخصن ہیٚتۍ باقی لُکھ ٲکلاوٕنۍ۔ یہِ چھُ گور کھر اوسمُت۔ اَنہِ گَٹہِ کِنۍ چھُ سلہٕ دٮ۪د اِنسان لبنہٕ آمُت۔ کیٛاہ چھُکھ ووٹان؟ بیٚیہِ أکۍ کوٚرُس واد۔ گور کھر کَڑِ ہے لاش تہٕ کھیٚیہِ ہے۔ وَن جانور چھا کِنہٕ بیٚیہِ کینٛہہ؟ تَتھ چھےٚ لاش ثوبوٗژے، کفنٕے یوت چھُ غٲب گوٚمُت۔ ہتو مےٚ چھُ فِکرِ تران کس تام حرام زادس چھُ شیطان پرٛکژھ آمُت۔ بیٚیہِ أکۍ رٔٹ اصل کتھ، کُس تام ہہر چھُ کفن ژوٗرِ کُن لوٚگمُت۔ کفن ژوٗر؟ پرٛٮ۪تھ کٲنٛسہِ ژٔج عٲرقہٕ ژھٹھ نیٖرِتھ۔ سٲری لٔگۍ کٔلۍ تہٕ چٲرۍ ہی اکھ أکِس کُن وٕچھنہِ۔ ہتو تہٕ یہِ ہہرے گژھِ نوٚن کڑُن۔ أکِس زٔنِس کھوٚت سخ تیش۔ نوٚو تہٕ یہِ کس کٔر خۄداین سورٕ شکل؟ دٔپِو، یُتھ ہہر گژھِ زِندَے گاسہٕ نارس منٛز زالُن۔ اتہِ اور تُل لُکو کُنُے جٹہٕ جوش، ییٚلہِ ٲسہٕ ہتھ پونٛشہِ یِکوَٹہٕ یَلہٕ گژھان۔ پتہٕ ہے کانٛہہ عقلہِ ہٕنٛز کتھ تہِ ونہِ، تتھ چھُ ہوٗنۍ وُرُن گژھان۔ تی سپُد اتہِ تہِ۔ ہتو تہِ وۄنۍ یسُن کیٛاہ چھُ ونان؟ اکھ شخص گوٚو مردٕ ہٕنٛدِس مسلس کُن۔ أمِس چھا نوٚو سرٛان دیان دِتھ کفن والُن کِنہٕ یِتھے پٲٹھۍ چھُس قبر سیٚتھُر دیُن؟ میٲنۍ کِنۍ ہبا گوٚو نیٚبٕرۍ کٔڑِتھ نَیہِ سرٕ ٹھیٖک پٲٹھۍ دفن کرُن۔ أکۍ بُڈن دیُت فٲصلہٕ۔ یِہوے چھُ ناجٲیز گژھان کانٛہہ شخص خۄدایَس نِش ووٗر یعنی سوزُن۔ نبا نبا کٔرِوُن یِتھے کٔنۍ قبرِ بنٛد، سلہٕ دٮ۪د گٔنٛڈنکھ گُلۍ۔ یہِ ہبا گوٚو خۄدایَس پٮ۪ٹھ ترٛاوُن۔ ہتو سلہٕ دٮ۪د چھو پوٚز ونان، تہٕ کٔمۍ تام کٔر سلطن ہٕنٛزٕے حمایت۔ پتہٕ روٗد یہِ کفن ژوٗر، سُہ ہہر کڑو نوٚن، توٚتام روزو نہٕ پتھ۔ ٲخٕر سپُد أتھۍ پٮ۪ٹھ فٲصلہٕ تہِ قبرِ دِتُکھ سیٚتھُر۔ ییٖتِس کالس منٛز ٲس راتھ تہِ اَنٛد وٲژمٕژ تہٕ کۄکرو ٲس گۄڈٕنِچ گاشہِ بانٛگ دِژمٕژ۔ سٲری گٔے پنُن پنُن گرٕ واپس، خوفہٕ ۂتِتھ ٹھہریمٕتۍ، کفن ژوٗرس ستھ ستھ جہنم انان۔ امہِ دۄہ ٲس سٲرسٕے راجہِ پتھرِ اندر یِہے اکھ کتھا لُکن زبن پٮ۪ٹھ۔ پرٛٮ۪تھ اکھا اوس لیٚدریومُت، پرٛٮ۪تھ محلہٕ اوس پننٮ۪ن پننٮ۪ن لوٗکن ووٚن ہیوٗ دِوان زِ یہِ کسُن کار گژھِ آسُن۔ وارٕ وارٕ ہیٚژٕن یہِ کتھ لڑاین تہٕ جھگڑن ہٕنٛز بُنیاد بنٕنۍ، تِکیازِ ییٚمۍ سٕے پرٛژھ گار ٲسۍ کران، سُہ اوسُکھ تورٕ بُتھ کھٮ۪وان۔ وۄنۍ کٔرا مے کفن ژوٗر؟ پوٚتو لاکان ٲس سُہ پٮ۪ٹھو ؤلی کرن والٮ۪ن ہیرن منٛزٕے اکھ پٮ۪ٹھو وول۔ یِمو جھگڑو کِنۍ ییٚلہِ لوٗکن ہٕنٛدۍ پانہٕ ؤنۍ رِشتہٕ تہِ بٲے برادری ہیٚژٕن خراب سپدٕنۍ، پرٛٮ۪تھ أکۍ سوٗنٛچ زِ ہتا وۄنۍ چھا مے لوٗکن سۭتۍ بُتھ لاگے کرٕنۍ؟ مےٚ کتیُک گوٚو؟ کفن ژوٗر ژھارنہٕ کِس اَتھ دورانس اندر سپٕز اتہِ زٕ کتھٕ۔ اکھ یہِ زِ سلہٕ دٮ۪د گٔیہِ کفن ژوٗرِ ہٕنٛدِ دوٚیمہِ دۄہ فٲطر۔ سۄ ٲس دۄہلہِ سٲرسٕے راج پتھرِ اکہِ گرٕ بیٚیِس گرس اژان تہِ راتلہِ اکہِ مزارٕ بیٚیِس مزارس پھیران۔ یہِ ٲس نہٕ کٲنٛسہِ سۭتۍ کتھ باتھ کران، صرف ٲس اتی کُنہِ وِزِ خوفناک چِکھ دِوان۔ ہتیو کُنہِ کانٛہہ چھُونو، یہِ کۄسا بلاے چھےٚ مزارس متیمٕژ؟ دوٚیِم کتھ ٲس یہِ گٔمٕژ زِ کفن ژوٗرن ٲس بیٚیِس أکِس مۄردس تہِ پنٕنۍ زٔچ ہیٚژمٕژ۔ امیُک شُبہٕ اوس تسٕنٛدٮ۪ن وٲرِثترن دوٚیمہِ دۄہ قبرِ وٕچھِتھ سپُدمُت، تِکیازِ کالہٕ ییٚمہِ آیہِ قبرِ پٮ۪ٹھ میٚژ ٲس ترٛاونہٕ آمٕژ، صُبحَس ٲس سۄ وارٕ کارٕ اورٕ یورٕ ڈٔجمٕژ۔ محلہٕ والٮ۪ن ہٕنٛدِس اِصرارس پٮ۪ٹھ ٲس تِمو یہِ قبر کھوٗجمٕژ۔ قبرِ اندر اوس پٔزۍ پٲٹھۍ مردٕ ننگے تہِ دفن، تہٕ کفن ژوٗرن ٲس پنٕنۍ کٲم کٔرِتھ بیٚیہِ قبرِ سیٚتھُر دیُتمُت۔ لُکھ روٗدۍ کفن ژوٗرس جہنم انان تہٕ کفن ژوٗر روٗد پانٛژوٕنۍ مزارن اتھٕ تراوان۔ مردن کفن مُژرِتھ نِوان تہٕ قبرٕ بیٚیہِ شیٖرِتھ سنبھٲلِتھ تھاوان۔ ییٚلہِ نہٕ راج پٔتھرِ اندر کانٛہہ تہِ مۄردٕ کفن ژوٗرِ روٚس روٗد، وارٕ وارٕ بنیو یہِ اتہِ اکھ رسم۔ وۄنۍ اوس نہٕ کٲنٛسہِ تہِ اتھ پٮ۪ٹھ تیج کھسان تہٕ خوف باسان، تِکیازِ وۄنۍ اوسُکھ 20 ؤری یہِ وٕچھان گٔمٕتۍ۔ البتہٕ ییٚلہِ کالہٕ مۄردٕ دفن کرِہٮ۪کھ، صُبحس ٲسۍ تسٕنٛزِ قبرِ ضروٗر نظر دِنہِ گژھان۔ تورٕ پھیٖرِتھ یُس کانٛہہ وتہِ سمکھِ ہکھ، تس ٲسۍ اورے ونان، "قبرِ پٮ۪ٹھ ٲسۍ، پھوٚرمُت آسہِ، قبر چھےٚ تی ونان، ادٕ سا أنِوُس جہنم۔" یِم ژور جملہٕ تہٕ اَمِکۍ لفظ ٲسۍ راج پٔتھرِ ہٕنٛدِس پرٛٮ۪تھ شخصس زیوِ پیٚتِس پٮ۪ٹھ۔ یہِ بنہِ ہے زِ اتہِ گژھِ ہے حرف اورٕ یورٕ۔ ؤری 20 مرٕ گٔژھِتھ چھےٚ اَکہِ دۄہ سٲرسٕے راج پٔتھرِ اندر کرٛٮ۪کھ گژھان زِ کفن ژوٗر ہا درٛاو نوٚن۔ 5000 ہٕنٛز اتھ بستی اندر ٲس یہِ کینٛہہ کم پہن سنسنی ہٕنٛز کتھ، مگر پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ جذبات ٲسۍ اکھ أکِس نِش مُختٔلِف۔ بُڈٕ بُڈٕ لٔگۍ شُکرانہٕ پرنہِ زِ یۄس یہِ منٛزے لعنتھا جٲری گٔیے، یہِ سپٕز ختم۔ یِم اتھ دوران زامٕتۍ تہٕ جوان ٲسۍ گٔمٕتۍ، تِمو نِش تہِ ٲس کفن ژوٗر اہمیت تہِ نہ کفن ژوٗر نوٚن نیرنس منٛز کانٛہہ سنسنی۔ تِم ٲسۍ محض حٲرٲنی کِنۍ سِرپوٗر لاران، ییٚتہِ یہِ نوٚن اوس درٛامُت۔ اَوَے کِنۍ ییٚلہِ سیٚلہٕ دٮ۪د تہٕ لُکہٕ ہِجرس سۭتۍ اورٕ آے تہٕ پنٕنۍ خوفناک چِکھ دِژٕن، یِمو جوانن منٛز گوٚو نہٕ کٲنٛسہِ أکِس تہِ دِلس گزار۔ یِم ٲسۍ لُکہٕ پانہٕ پٮ۪ٹھ یہِ کرٛٮ۪کھ بوٗزنٕکۍ عٲدی گٔمٕتۍ تہٕ کۭتیاہ پھِرِ اوسُکھ اَتہِ لۄکچارس منٛز نقل تہِ کوٚرمُت، مگر ییٚمہِ سُہ ساتہٕ نظر تل اوس، ییٚلہِ سیٚلہٕ دٮ۪د گۄڈٕنِچ لٹہِ یہِ کرٛٮ۪کھ دِژییہِ، تِمن ووٚنُکھ نوِ سرٕ نوٚو سوٗرس کرول۔ کفن ژوٗرس اوس گنہٕ بابہٕ ناو، اگرچہِ اتہِ اور ہیوٚتنس گۄنہٕ موکُل ونُن۔ اسُن محلہٕ سُرپوٗر آو لوٗکو سۭتۍ تِتھ کٔنۍ النہٕ تہٕ ولنہٕ، زن تہِ اتہِ کُنہِ بٔڑِس آستانس مٲلہٕ اوس لوٚگمُت۔ پرٛٮ۪تھ کانٛہہ اوس برٛونٛہہ پکنٕچ کوٗشش کران زِ گنہٕ موکلس بُتھ وُچھُن یژھان، مگر تسُنٛد بُتھ تہِ ہاوہن کۭتہن۔ گنہٕ موکلن ٲس مرنہٕ وِزِ وصیت کٔرمٕژ زِ سُہ شوٹھ روٗد عمرِ عمران لوٗکن کفن نِوان۔ وۄنۍ چھُ سُہ اتھ سٲرسٕے پٮ۪ٹھ شرمسار، سُہ گژھِ عُریانے دفن کرُن۔ دیو خۄداے تتھ تِتھ کٔنۍ عفو کرٮ۪س۔ مگر لوٗکو کٔر نہٕ اسٕنٛز اتھ وصیژ پٮ۪ٹھ عمل۔ تِمو دوٚپ زِ یہِ چھُ ناجٲیز گژھان کانٛہہ مردٕ عُریانے قبرِ اندر والُن۔ ادٕ أمۍ یہِ کوٚر تہِ کوٚرُن پننہِ قبرِ۔ گنہٕ مۄکلن کوٚرُکھ دفن تہٕ لوٗکو اوٚنُس عادٕ پٲٹھۍ یڈ بٔرِتھ جہنم۔ تِمو پوٚر شُکرانہٕ زِ بچہِ بلاے نِش مۄکلے۔ مگر پگاہ ییٚلہِ کٔمۍ تام اسٕنٛز قبر نظر دِژ، تتہِ وُچھُن اسٕنٛز لاشہِ قبرِ بٔٹھِس پٮ۪ٹھ عُریانہِ پیٚمٕژ۔ یہِ کرٛٮ۪کھ گٔیہِ نارٕ ہوٚکھ ہِش سٲرسٕے راجہِ پٔتھرِ ییٚمہِ اندٕ ہُتھ اندس۔ بیٚیہِ اکہِ لٹہِ لٔج سِرپوٗر کِس مزارس پٮ۪ٹھ لوٗکن ہٕنٛز بھیٖڑ۔ کینٛژھو گوٚو گُمان زِ نیکی بدی ہٕنٛدیو فرشتو، یِم قبرِ اندر مۄندرس حساب چھِ ہٮ۪وان، چھُ بدکار آسنہٕ کِنۍ زنٛگہٕ رٔٹِتھ نٮ۪بر دیُتمُت دٲرِتھ۔ ٲخٕر سپُد یتھ کتھِ پٮ۪ٹھ اتفاق زِ یہِ چھےٚ کٔمۍ تام بدذاتن کفن ژوٗر کرنُک أمِس انتقام ہیوٚتمُت۔ پوٚز گوٚو یی زِ راج پٔتھرِ ہٕنٛدیو نرم مزاج لوٗکو کٔر نہٕ یہِ کتھ پسند۔ تِمو کوٚر مشورٕ زِ گنہٕ موکُل ترٛاوُن یِتھے پٲٹھۍ قبرِ اندر واپس، مگر أکۍ بُڈن کوٚرُکھ اتھ اعتراض۔ تٔمۍ ووٚننکھ، أمِس پیٚیہِ نوِ سرٕ سرٛان دیان دیُن تہٕ نوٚو جنازٕ پرُن۔ سلہٕ دٮ۪دِ ہٕنٛدِس نیٚچوِس کیازِ مٲنِتھ تہِ تمہِ دۄہ نوٚو سرٛان دیُن؟ بیٚیہِ بُڈن پٲوٕس 20 ؤری برونٛٹھِم کتھ یاد۔ سُہ ما اوس قبرِ بٔٹھِس پٮ۪ٹھ عُریانہٕ پیوٚمُت؟ گۄڈٕنِکۍ أکۍ کٔرٕس مسلس پھُٹ۔ سُہ اوس قبرِ اندرٕے، تتھ تہِ یتھ چھےٚ زٔمیٖن آسمانٕچ فرق۔ یہِ دٔلیٖل آیہِ سارنٕے وزن دار بوزنہٕ تہٕ گنہٕ موکُل آو نوِ سرٛان دِتھ، نوٚو کفن ؤلِتھ تہٕ نوِ سرٕ جنازٕ پٔرِتھ أتھۍ قبرِ اندر بیٚیہِ دفن کرنہٕ۔ مگر دوٚیمہِ دۄہ صُبحس اوس یہِ بیٚیہِ یِتھے پٲٹھۍ قبرِ پٮ۪ٹھ عُریانہٕ پیوٚمُت۔ یُتُے یوت نہٕ، بلکہِ اَمہِ دۄہ ٲسۍ بیٚیہِ أکِس دۄن مزارن منٛز کالہٕ دفن گٔمٕتۍ زٕ ترٛےٚ مرد اَسٕنٛدۍ پٲٹھۍ قبرن پٮ۪ٹھ ننٛگے پیٚمٕتۍ۔ لُکو زون زِ یہِ چھَنہٕ گنہٕ موکلس انتقام ہٮ۪نٕچ کتھ کینٛہہ تہِ، بلکہِ چھےٚ یہِ وۄنۍ نٔو یَلتھ اَگادِ گٔمٕژ، یۄس تَسٕنٛدٮ۪ن مۄردَن بے ستر چھےٚ کران۔ راجہِ پٔتھرِ ہُنٛد پرٛٮ۪تھ اکھا تہریو تہِ اکھ أکِس کُن لٔگۍ وَننہِ۔ دوٚیِم گَنہٕ مۄکُل نبا بَنہِ کُنہِ تہِ۔ اَدٕ مۄردَس اوس کفن نِوان، بے ستر تہِ اوسُس نہٕ کران۔ یہِ جہنمی ہے چارپا ہٕنٛدِ کھۄتہٕ بدتر چھُ۔ دَپان اَتہِ اور ٲسۍ وۄنۍ لوٗکھ گَنہٕ مۄکلَس جنت سوزان تہِ أمِس نَوِ بَلایہِ جہنمُن ژوٚک اَنان۔ شُکریہ۔